پوٚرمُتُے، أچھ مٔشرِتھ کتھا کرٕنۍ، سستی شہرت حٲصِل کرٕنۍ۔ اور یاد تھٲوزیو، ییٚمۍ تہِ میٲنِس رسول صلی اللہ علیہ وسلمس بد کلٲمی کٔر، تٔمِس کٔرۍ رامہٕ ہوٗنۍ مسلط پروردگارن، تۄہہِ پٮ۪ٹھ تہِ کرِ انشاءاللہ۔ تُہۍ تہِ روٗزِو نہٕ زیادس کالس بدبختی ہٕنٛدۍ یِم الفاظ پیش کرن وٲلۍ۔ اللہ تعالیٰ دیٖوٕ تۄہہِ سزا۔ یہِ چھُ سانہِ ایٖمانُک معاملہٕ، یہِ چھُ سانہِ اسلامُک معاملہٕ۔ میٲنۍ جوٲنی کیٛاہ چھِ کتھٕے، میون گرٕ کیٛاہ چھِ کتھٕے، میون وطن کیٛاہ چھِ کتھٕے، میون مال کیٛاہ چھِ کتھٕے، میون زُو کیٛاہ چھِ کتھٕے۔ اکھ اکھ خوٗنہٕ قطرٕ چھُ پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ناموسِ رسالتس۔ مسلمان ہیٚکہِ لیٚکھ کٔرِتھ برداشت، تھۄکھ کٔرِتھ برداشت، مسلمان کرِ نہٕ برداشت اگر انگشت نمٲیی کرنہٕ سٲنِس ایمان کِس رہبرس، اسلام کِس رہبرس جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اللہ تعالیٰ دی یِمن سارنٕے بد کلٲمی کرن والٮ۪ن پنُن سزا انشاءاللہ۔ أسۍ روزو عملہِ منٛز پختہٕ انشاءاللہ۔ أسۍ ترٛاوو نہٕ سُنت رسول صلی اللہ علیہ وسلم۔